یام قبرِ مےٚ تہِ پرُژھ سوالا، دوٚپمس، یہِ چھُے میون آدنُک یار، یار چھی حوالہ۔ تٔمۍ دوٚپنم، ییٚتہِ چھِ کۄم کۄم جانان سٲیِتھ، لگیا موت ژوٗرو، مےٚ گوٚوُکھ داغ تھٲوِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم سٲری آسن ٹھیٖک پٲٹھۍ۔ یُس تُہۍ بیٚنہِ چھُون سکریٖنس پٮ۪ٹھ وٕچھان، یہِ ٲس اکھ پریگننٹ لیڈی۔ أمِس زاو نیٚچو، مگر بدقسمتی سان سپُد أمِس بیٚنہِ انتقال، تہٕ یُس أمِس نیٚچو زاو، سُہ چھُ زِندَے۔ افسوسٕچ کتھ چھِ، أمِس یُس یہِ نیٚچو زاو، أمِس لوٚگ زٮ۪ونسٕے سۭتۍ یتیٖمی ہُنٛد داغ۔ دۄہس تہِ چھُم روتُل باسان، موجی گاش کونَے یِوان۔ سٮ۪ٹھاہ وق ووت مےٚ تہِ وۄنۍ پیاران، موجی گاش کونَے یِوان۔ چھُم تمنا نظارٕ وٕچھا، موجی روے چون دُبارٕ وٕچھا۔ چانہِ شکلے چھُس وۄنۍ ترسان، موجی گاش کونَے یِوان۔ روے چون موجی اکہِ پھِرِ وٕچھا، ماے چٲنۍ موجی مےٚ تہِ ژلہِ ہا۔ لولہٕ چانہِ گوٚمُت چھُس دیوان، موجی گاش کونَے یِوان۔ کوٗت کال گوٚو وۄنۍ انتظارس، تڑپان چھُس چونُے روے وٕچھنس۔ دۄہے چھکھ موجی دِلاسہٕ دِوان، موجی گاش کونَے یِوان۔ ییٚلہِ یہِ بچہِ بوٚڑ گژھِ، ییٚلہِ کٲنٛسہِ جوانس مول موج چھِ راوان، پتہٕ چھُ سُہ مرگُزارن کتھٕ کران۔ البتہ ییٚلہِ أمِس بچس کانٛہہ پرٛژھِ، "ژےٚ چھتھن موج پنٕنۍ وٕچھمٕژ؟" یہِ کیٛاہ جواب دِیہِ تمہِ ساتہٕ؟ بدقسمتی سان اوس نہٕ أمِس بچہٕ سٕنٛدِس قٕسمتس أمِس ماجہِ ہُنٛد دیٖدار کینٛہہ۔ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعایہِ مغفرت، بیٚیہِ کٔرِنس اللہ تعالیٰ جنت الفردوس عطا، بیٚیہِ تھٲیِن أمِس بچس صحیح تہٕ سلامت۔